پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن میانہِ طرفہٕ لولہٕ بوٚرُت تہٕ مایہِ بوٚرُت سلام۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ۔ اللہ تعالیٰ تھٲینو صحیح سلامت اور زُو تہٕ دوٗر کوٚٹھ۔ آز چھُ مےٚ تُہنٛدِ باپتھ بیٛاکھ اکھ کٲشِر دٔلیٖل أنمٕژ تہٕ اتھ دٔلیٖلہِ چھُ ناو رانٹس۔ دپان ونن وول وۄستاد گُلہٕ اوس لۄکُٹ شُر تہٕ نانۍ ٲسٕس دۄہے شامن دٔلیٖل بوزناوان۔ گُلس ٲس موج کٕم کٕم چیٖز برونٛہہ کنہِ تھاوان، مگر یہِ اوس نہٕ سیوٚد سیوٚد کھٮ۪وان، یہِ اوس نخرٕ کران تہٕ روشان۔ کُنہِ اوس اتھٕ پُٹھراونَے کھٮ۪وان، کُنہِ ساتہٕ اوس ٲس چھلنَے شۄنٛگان۔ مول موج تہٕ نانۍ ٲسٕس نصیحت کران تہٕ سمجھاوان، مگر گُلس اوس کمٕے پہم شرٛپان۔ دٔلیٖل بوزنُک اوسُس سخ شوق۔ نانہِ ہٕنٛدِس پھٮ۪رنس تل بِہِتھ اوس نوِ نوِ دٔلیٖلہٕ بوزان۔ اکہِ دۄہ شامن ٲسٕس نانۍ رانٹسہِ ہٕنٛز دٔلیٖل بوزناوان۔ دوٚپنس زِ رانٹس چھِ اکھ وحشی تہٕ جنگلی مخلوق۔ تس چھِ آسان جٔژل جسم تہٕ زیوٗٹھ مس، اتھن کھۄرن چھِس آسان نم، کھۄر چھِس آسان پتھ کُن تہٕ گۄڈ برونٛہہ کُن۔ یہِ چھِ عام طور ونٛدس منٛز انسٲنی بستین منٛز راتھ کیُتھ یِوان تہٕ دروازن ٹھُک کران۔ کانٛہہ اگر دروازٕ کھولہِ، یہِ چھِ تس جٔپھۍ دِتھ پانس سۭتۍ نِوان۔ اگر زنانہِ آسہِ، تس چھِ کھٮ۪وان تہٕ مردس چھِ رچھان۔ امہِ رانٹسہٕ دٔلیٖلہِ ہُنٛد بیوٗٹھ گُلس سخ روب۔ ییٚلہِ یہِ شامن بٲگۍ بتہٕ کھٮ۪نہٕ وِزِ نخرٕ کرٕنۍ ہٮ۪وان اوس، موج ٲسٕس ونان زِ از حض چھےٚ رانٹس پھیران۔ گُلہٕ اوس یکدم بتہٕ کھٮ۪ون ہٮ۪وان تہٕ رانٹسہِ مُتعلق مُختٔلِف سوال پرژھان۔ رانٹسہِ ہٕنٛدِ خوفہٕ سۭتۍ بنیوو یہِ ڈرپوک تہٕ بُزدِل۔ گُلہٕ گوٚو وۄنۍ جوان، أمِس روٗد وارٕ وارٕ رانٹسہِ ہُنٛد وہمہٕ تہِ دوٗر گژھُن۔ دپان، اکہِ ؤریہِ پیوٚو کُڈُر ونٛدٕ۔ یہِ اوس جنؤریُک رٮ۪تھ۔ تۭر ٲس سخ، بیٚیہِ اوس دۄدُل شیٖن پٮ۪وان۔ سٲری شۄنٛگۍ، نیٚبٕرۍ کِنۍ اوس گزٕ وادٕ شیٖن سمیومُت۔ نٮ۪صٕب رٲژ کوٚر کٔمۍ تام بُڈٕ زنہِ دروازس ٹھُک تہٕ ووٚنُن، "مےٚ دیٖتو کانٛگرِ تٮ۪نٛگول۔" گُلہٕ گوٚو ہُشار۔ نِندرِ أچھو مُژرٲوٕن دٲر تہٕ لوٚگ وٕچھنہِ زِ یہِ کُس سنا چھُ آلو کران۔ أمۍ سٕنٛز دٲر تھاونی ٲس زِ کٔمۍ تام بلایہِ دِژ گُلس تھپھ تہٕ نیوٗن نکھس پٮ۪ٹھ تھٲوِتھ پانس سۭتۍ۔ گاش ہیوٚتُن پھۄلُن، گرٕ وٲلۍ گٔیہِ ہُشار۔ یِمو بوٗزۍ دٲر یَلَے، گُلہٕ اوس غٲب۔ سٲرسٕے ژھونٛڈُکھ، مگر کانٛہہ پَے پتہ لوٚبُکھ نہٕ۔ ہُے ووٚتھ، مرد درٛایہِ دوٗر ترام ژھانٛڈنہِ۔ اتہِ وٕچھُکھ شیٖنس پٮ۪ٹھ رانٹسہِ ہٕنٛدٮ۪ن کھۄرن ہٕنٛدۍ نِشان۔ ژۄپٲرۍ گٔیہِ کرٛیک، "ہے، گُلہٕ نیوٗر رانٹسہِ، ہے، گُلہٕ نیوٗر رانٹسہِ۔" سٲرسٕے گوٚو تمبہٕ۔ لوٗکو ہیوٚت دِگرسٕے آلٮ۪ن اژُن تہٕ دارِ بر بنٛد تھاوٕنۍ۔ دۄہ دۄہ گوٚو گژھان تہٕ گُلہٕ چھُنہٕ وُنہِ تہِ کٲنٛسہِ پَے پتہ لگان زِ گُلہٕ ہے گوٚو تہٕ گوٚو کوٚت۔ وۄنۍ آو مئی ہُنٛد رٮ۪تھ۔ دِگرس بٲگۍ پیوٚو اچانک اکھ شخصا گُلُن گرٕ وٲتِتھ۔ أمِس اوس زیوٗٹھ مس تہٕ ریش، مٲلہٕ پان تہٕ زیٖٹھۍ نم۔ گۄڈٕ ہیوٚت أمِس وٕچھِتھ پرٛٮ۪تھ کٲنٛسہِ پتھ ژلُن۔ مگر أمۍ ووٚننکھ، "ہے، بہٕ حض چھُس گُلہٕ۔" یہِ بوٗزِتھ چھِ سٲری النہٕ تہٕ ولنہٕ یِوان، دپان، "یہِ روٚٹُکھ نالہٕ متہِ۔" نٲوِد آو اننہٕ تہٕ تٔمۍ کوسنس مس تہٕ بیٚیہِ ہیٚتنس نم۔ گُلس آو سرٛان کرنہٕ تہٕ نٔوۍ پلو لاگنہٕ۔ گرِکۍ سٲری بٲژ تہٕ ہمسایہِ گٔیہِ خۄش۔ گُلن ؤنۍ پنٕنۍ سٲرٕے حالات۔ دوٚپُن، "بہٕ نیوٗنس تٔمۍ نکھس پٮ۪ٹھ تہٕ چھَم جنگل کُن پکناوان۔ مےٚ ٲس وٲنِج اتھس کٮ۪تھ تہٕ پننہِ زِندٕ روزنٕچ ٲسٕم نہٕ کانٛہہ برٛانٛتھ۔ تٔمۍ ترٛوونس بہٕ گۄپھِ منٛز۔ پانہٕ ٲس مٔنٛزۍ مٔنٛزۍ شِکار اننہِ گژھان تہٕ گۄپھِ ہٕنٛدِس گٔلِس پٮ۪ٹھ ٲس اکھ بوٚڑ کنہِ پل تھاوان۔ سۭتۍ ٲسٕم ونان زِ مےٚ چھُکھ ژٕ سخ خۄش کران۔ ژٕ یِنہٕ ژلنٕچ کوٗشش کرکھ، تیٚلہِ کھٮ۪متھ بہٕ۔ مےٚ سوٗنٛچ زِ یہِ تھایہِ نہٕ مےٚ زیادس کالس زِندٕ۔ سُہ مارِ ہا مےٚ کُنہِ نتہٕ کُنہِ ساتہٕ۔ اکہِ پھِرِ آم خیال زِ بہٕ چیٖرٕ أمِس نِندرِ منٛزٕ ہوٚٹ۔ مگر تسٕنٛدۍ نم وٕچھِتھ گٔیم نہٕ ہٮ۪متھ۔ بیٚیہِ سوٗنٛچُم زِ رانٹس مارنہٕ کھۄتہٕ اہم چھُ کنہِ پل ڈٲلِتھ نٮ۪بر نیرُن۔ اَوٕ کِنۍ کٔر مےٚ واریاہ پھِرِ گۄپھِ پٮ۪ٹھ تھاونہٕ آمُت پل ڈالنٕچ کوٗشش۔ مگر سُہ گوٚب پل اوس نہٕ ہِلان تہِ۔ رانٹس ٲس اورٕ یِوان تہٕ مےٚ کِس مٲرۍ مٔنٛدۍ شِکار انان۔ بہٕ اوسُس تٔتھۍ پٮ۪ٹھ گُزارٕ کران۔ از ٲس راتھ کیُتھ رانٹس بیٚیہِ درٛامٕژ۔ بہٕ گوس ہُشار تہٕ ہیٚژٕم پلس زیٖر کرٕنۍ۔ پلس اکہِ طرفہٕ وُچھ مےٚ بۄنہٕ کنہِ گاشہِ لَیہِ ہِش۔ اتہِ تُچھُم۔ میٚژ تہٕ کینٛہہ لۄکچہِ بجہِ کنہِ آیہِ نیٖرِتھ۔ اتھ جایہِ گوٚو تیوٗت بوٚڑ زوٚد زِ بہٕ ہیوٚکُس امہِ مٔنٛزۍ کھۄکھجہِ نیٖرِتھ۔ نیٚبر وُچھُم سبزار آمُت۔ مۄچھِ زٕ وۄچم تہٕ تُجُم دَو۔ وتہِ لوٚبُم اکھ کٔنٛڈۍ موٗر تہٕ سُہ تُجُم سۭتۍ۔ بُتھِ وُچھِم کینٛہہ لوٗکھ، مےٚ کُن وُچھِتھ گابرے تِم۔ مےٚ پرٛژھمکھ دوٗری وتھ۔ تِمو ہوو اِشارٕ زِ میٖل کھنٛڈ پٔکِتھ یی اکھ ناگ تہٕ تٔتی پھیٖرزِ دٔچھِنۍ کِنۍ۔ وارٕ وارٕ ووتُس بہٕ بستی نزدیٖک۔ اتہِ ٲسۍ کینٛہہ تھل کرن وٲلۍ مرد تہٕ زنانہٕ چاے چٮ۪وان۔ مےٚ کٔرمکھ سلام۔ اکھ دٮ۪دٕ مٲجا ٲس، تٔمۍ ووٚن مےٚ کُن، "ہیو متیا، ولا چاے چیوٚو؟" بہٕ اوسُس سۄتیومُت، نہ اوسُم کھسان آ تہٕ نہٕ نا۔ تٔمۍ دٮ۪دٕ ماجہِ چاونٲوٕس بہٕ چاے تہٕ بیٚیہِ کھیٛانوونس اکھ مکایہِ ژوٚٹ۔ مےٚ آو أچھن گاش تہٕ ادٕ ہیوٚکُم باقٕے سفر کٔرِتھ۔ وۄنۍ اوس خطرٕ زِ رانٹس ما ژھانٛڈِ بیٚیہِ گُلس۔ اوٕ کِنۍ روٗدۍ کینٛہہ جوان گُلس سۭتی، تِمو تھٲے پانس سۭتۍ تبرٕ تہٕ لشہٕ کٲنۍ۔ مگر رانٹس آیہِ نہٕ کینٛہہ۔ کینٛہہ بُزرگ ٲسۍ ونان زِ رانٹس آسہِ گُلس ژھانٛڈان تہٕ سُہ روزِ نہٕ یِنہٕ ورٲے کینٛہہ۔ وۄنۍ آو بیٛاکھ ونٛدٕ تہِ، شیٖن ہیوٚتُن والُن۔ راتھ کیُتھ گوٚو گُلس بیٚیہِ دروازس ٹھُک تہٕ رانٹس آیہِ بیٚیہِ کانٛگرِ تٮ۪نٛگُل منٛگان۔ گُلن دیُت کن تہٕ ژیٚترُن زِ أمۍ کٔرۍ صرف ڈاے آلو، تِکیازِ نانہِ اوسنس ووٚنمُت زِ رانٹس چھےٚ صرف ڈاے آلو کٔرِتھ ہٮ۪کان۔ گُلہٕ گوٚو بیٚیہِ پریشان، مگر دٲر تھٲوٕن نہٕ کینٛہہ۔ دوٚیمہِ رٲژ آیہِ رانٹس بیٚیہِ تہٕ چھےٚ ونان، "گُلا، مےٚ دِتا کانٛگرِ تٮ۪نٛگُل۔ گُلا، مےٚ دِتا کانٛگرِ تٮ۪نٛگُل۔ گُلا۔" کٔرِن یِمے ڈاے آلو۔ دپان، رانٹس روٗز گُلنہِ امارٕ پانٛژن شٮ۪ن دۄہن ہٮ۪تھٕے یِوان۔ گُلٕنۍ موج ٲسٕس أنٛدری جواب دِوان، "گُلہٕ چھُے نہٕ ییٚتہِ۔" مگر رانٹس آیہِ سٔتمہِ دۄہ بیٚیہِ۔ امہِ دۄہ ٲس گُلنہِ ماجہِ یِمن سکیٖم ؤنۍمٕژ۔ رانٹس یُتھُے آیہِ، تیُتھُے درٛایہِ گُلہٕ تہٕ گرِکۍ بٲژ سٲری دارِ کِنۍ تہٕ ترٛاوٮ۪کھ رانٹسہِ پٮ۪ٹھ نارٕ کانٛگرِ پھِرِتھ۔ رانٹسہِ ؤژھ نارٕ بُسر تہٕ ژٔج۔ گُلس ٲس وۄنۍ تیٖژ ہٮ۪متھ بڑیمٕژ زِ سُہ اوس خۄدایس دۄہے منٛگان زِ رانٹس گژھِ ہا بیٚیہِ اکہِ لٹہِ یِنۍ تہٕ سُہ ژٹہِ ہا تٔمِس رانٹسہِ ہوٚٹ۔ مگر پتہٕ دِژ نہٕ رانٹسہِ زانٛہہ پوٚت نظر تہِ۔ یِتھ پٲٹھۍ سپٕز یہِ دٔلیٖل ختم۔ تِم گٔیہِ تور تہٕ أسۍ آیہِ یور۔